پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ ماے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ موضوع ژورمُت، تہٕ یہِ سون أزیُک یہِ موضوع یُس زن چھُ، یہِ چھُ ہاپُت۔ ہاپُت سُنٛد ناو آسہِ تۄہہِ بوٗزمُت۔ ہاپتس مُتعلق چھِو تُہۍ اکثر بیشتر یِم زن نِوزن منٛز تہٕ سوشل میٖڈیاہس پٮ۪ٹھ نِوزٕ بوزان۔ یہِ ہاپُت کیٛاہ چھُ دراصل آسان، تٔمۍ سٕنٛز زندگی کیٛاہ چھِ، أزکِس یتھ عنوانس منٛز کرو أسۍ تٔمِس پٮ۪ٹھ۔ تہٕ مگر سۭتۍ یژھٕ بہٕ یہِ کتھ ونٕنۍ سۭتۍ ضروٗری زِ یُس زن یہِ موضوع چھُ، یُس زن یہِ سبق چھُ، یہِ چھُ دراصل گُلالہٕ کِتابہِ ہُنٛد، تہٕ یِم زن دِلی پبلک سکوٗل سرینگرس منٛز زیرِ تعلیٖم بچہِ چھِ، تِہُنٛد چھُ اکھ یہِ سبق، بٔہِم سبق۔ تہٕ یہِ کِتاب چھِ مےٚ ترتیٖب دِژمٕژ، تہٕ یہِ کِتاب چھِ بڑٕ خۄشوٕنۍ کِتاب۔ اَتھ کِتابہِ منٛز چھِ بڑٕ رنٛگ برنٛگی موضوع تہٕ مُختٔلِف اسباق۔ تِموٕے منٛز چھُ اکھ سبق یہِ ہاپُت۔ ؤلِو، آز کرو أسۍ أمۍ سٕے ہاپتس مُتعلق کتھ۔ ہاپُت چھُ اکھ جنگلی جانور۔ چھِ پَیی؟ أمِس چھِ انگریزی زبٲنۍ منٛز بیر، عربی زبٲنۍ منٛز دُب یا دُبُن، تہٕ ہِندی زبٲنۍ منٛز بالو تہٕ اردو زبٲنۍ منٛز ریٖچھ وَنان۔ وٕچھ سا، یہِ چھُ تۄہہِ پتہ آسٕنۍ گۄڈٕنٮ۪تھ۔ زِ گۄڈٕنٮ۪تھ اگر أسۍ انگریزی منٛز وٕچھو، أمِس چھِ بیر وَنان، ٹھیٖک چھا؟ تہٕ عربی زبٲنۍ منٛز چھِ أمِس دُب وَنان یا دُبُن وَنان، تہٕ ہِندی زبٲنۍ منٛز چھِ أمِس بالو وَنان، تہٕ اردو زبٲنۍ منٛز چھِ أمِس ریٖچھ وَنان۔ کٲشِر پٲٹھۍ چھِس ہاپُت وَنان۔ ہاپُت چھُ دُنیہکٮ۪ن بیشتر مُلکن منٛز لبنہٕ یِوان۔ اکثر بیشتر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، تہٕ عام طور پر چھِ مُختٔلِف مُلکن منٛز زیادٕ پہمتھ ہاپُت یِوان لبنہٕ۔ کٔشیٖرِ ہٕنٛدٮ۪ن جنگلن منٛز تہِ چھِ مُختٔلِف قٕسمن ہٕنٛدۍ ہاپت نظرِ گژھان۔ ییٚمہِ ساتہٕ أسۍ کٔشیٖرِ ہٕنٛدٮ۪ن جنگلن ہٕنٛز کتھ کرو، ییٚتہِ تہِ چھِ أسۍ اکثر بیشتر مُختٔلِف قٕسمن ہٕنٛدۍ ہاپت نظرِ گژھان۔ ہاپُت چھُ یَسلہٕ پٲٹھۍ دیودار کُلٮ۪ن تہٕ ڈوٗنۍ کُلٮ۪ن پٮ۪ٹھ ڈوٚنۍ بناوان۔ تہٕ ڈوٚنٛگ کیٛاہ چھِ آسان؟ یہِ ڈوٚنٛگ چھِ آسان دراصل أمۍ سُنٛد اکھ جاے ییٚتہِ یہِ روزان چھُ، یُس أمِس پنُن گرٕ چھُ آسان۔ تہٕ تٔتھۍ پٮ۪ٹھ چھُ یہِ روزان، یہِ چھُ باضٲبطہٕ پٲٹھۍ اَتھ سجاوان۔ تہٕ پتہٕ چھُ یہِ اَتھ یِمن یارِ ہنٛگُک سُہ وۄتھرُن ترٛاوان، تٔتھۍ پٮ۪ٹھ پتہٕ روزان۔ تہٕ یہِ چھُ اکثر بیشتر دیودار کُلٮ۪ن تہٕ ڈوٗنۍ کُلٮ۪ن آسان۔ أتھۍ چھِ یِم یارِ ہانٛگُک، یعنی یارِ ہانٛگُک چھُ یُس یٲر چھُنہ آسان، تَتھ چھِ تِم ہانٛگُک نیران، سُے چھُ وۄتھرُن ترٛاوان۔ یِمن ڈوٚنٛگٮ۪ن پٮ۪ٹھ چھِ یِم رٮ۪تہٕ کالہِ روزان۔ رٮ۪تہٕ کالہِ چھِ پتہٕ یِمنٕے ڈوٚنٛگٮ۪ن پٮ۪ٹھ روزان۔ ونٛدس منٛز چھِ گۄپھن غارن منٛز ڈاپھ ترٛاوان۔ ونٛدٕ کالس چھُ یہِ باضٲبطہٕ پٲٹھۍ، چوٗنٛکہِ اَسہِ چھِ پَیی، یہِ چھُ واریاہس کالس شۄنٛگان، ڈاپھ ترٛاوُن گوٚو شۄنٛگُن، یہِ چھُ شۄنٛگان کَتہِ؟ گۄپھن تہٕ غارن منٛز۔ یِمن گۄپھن تہٕ غارن منٛز چھِ یِم یارِ ہانٛگُک وۄتھرُن تھاوان کٔرِتھ۔ یارِ یُس زن چھِ، تَتھ چھِ یِم یارِ ہانٛگُک یَتھ وَنان چھِ، تِمن سُہ نیران چھُ، تُہۍ چھِو وٕچھان سُہ آسان چھُ تھوڑا سُہ بالکل، اگر تُہۍ وٕچھِو یِتھ پٲٹھۍ اَسہِ انانس چھُنہ آسان سُہ پاین ایپل آسان چھُ، تَمِچ شکلہِ آسان تھوڑا بہت۔ سُے چھِ یِم باضٲبطہٕ سُہ یارِ ہانٛگُک یُس زن چھُ تَمیُک سُہ ژھوٚٹھ ووٚٹھ، سُہ چھِ یِم ترٛاوان وۄتھرُن تَلہٕ۔ پَتہٕ چھِ أتھۍ پٮ۪ٹھ نیٚنٛدٕر ترٛاوان۔ دَپان یِم چھِ وَندٕ وٲتِتھ اکھ جنگلی گاسہٕ کھٮ۪وان۔ وَندٕ یُتھُے یِوان چھُ، وَندَس چھِ یِم واریاہ زیٖٹھ نیٚنٛدٕر کران۔ تہٕ وَندٕ یُتھُے یِوان چھُ، یِم چھِ اکھ گاسہٕ اَکہِ قٕسمُک کھٮ۪وان۔ اَتھ چھِ أسۍ ہاپُت اَشُد وَنان۔ کیٛاہ چھِ وَنان؟ یاد تھٲیِو، وَندَس چھِ یِم، یُتھُے وَندٕ ہٮ۪وان چھُ یُن، یِم چھِ اَکہِ قٕسمُک اکھ گاسہٕ کھٮ۪وان، تَتھ چھِ ہاپُت اَشُد وَنان۔ یہِ ہاپُت اَشُد یُس یِم کھٮ۪وان چھِ، مگر یُس نہٕ یِمو وَرٲے بیٚیہِ کٲنٛسہِ ویوٚد چھُ آسان۔ یہِ ہاپُت اَشُد چھُ یِمنٕے یوت پَے، یہِ ہاپُت اَشُد کُس چھُ۔ یہِ چھُ یِمنٕے یوت ویوٚد، مطلب گوٚو، یہِ چھُ یِمنٕے یوت پَتہ یہِ کُس چھُ۔ یِم چھِ یہِ گاسہٕ کھٮ۪وان، اَمہِ گاسہٕ سۭتۍ چھِ یِمن زیٖٹھ نیٚنٛدٕر پٮ۪وان۔ دَپان ییٚلہِ یِم گاسہٕ کھٮ۪وان چھِ، یِمن چھِ زیٖٹھ نیٚنٛدٕر پٮ۪وان واریاہَس کالَس۔ لُکہٕ رِوایت چھِ، لوٗکَن ہُنٛد وَنُن چھِ زِ یِم چھِ پَتہٕ ژٕتھرِنیو گگرایو سۭتۍ ہُشار گژھان۔ ؤنِو تُہۍ، یہِ ژٕتھرِنیو کیٛاہ گوٚو؟ تۄہہِ گژھِ پَے آسٕنۍ زِ کٲشِر پٲٹھۍ چھِ ژٕتھرٕ وَنان مارچَس۔ کَتھ چھِ وَنان؟ مارٕچ رٮ۪تَس چھِ ژٕتھرٕ وَنان، ٹھیٖک چھا؟ پَے یِتھ پٲٹھۍ ژٕتھرٕ پَتہٕ چھِ یِوان، ژٕتھرٕ پَتہٕ چھِ یِوان شرٛاوُن چھُ یِوان۔ یِتھَے پٲٹھۍ چھِ مُختٔلِف رٮ۪تھ، ماگ چھُ، زیٹھ چھِ، ہار چھُ، بٲد رٮ۪تھ چھِ، یِم چھِ مُختٔلِف رٮ۪تھ۔ یِتھَے پٲٹھۍ چھِ ژٕتھرٕ چھِ وَنان أسۍ کٲشِر پٲٹھۍ مارچَس۔ دَپان یُتھُے مارٕچ ہٮ۪وان چھُ یُن، فیبرؤری اینڈِنٛگ مٲنۍتو تُہۍ، تہٕ لاگان چھِ گگرا رٲہی یُتھُے گژھان چھِ، یِمو گگرایو سۭتۍ چھِ یِم پَتہٕ ہُشار گژھان۔ ییٖژاہ زیٖٹھ چھِ، قریب 6 رٮ۪تَن چھِ یِم نیٚنٛدٕر ترٛاوان۔ ہاپُت گوٚو نَر۔ ہاپُت چھُ یِوان وَننہٕ کٔمِس؟ نَرَس۔ تہٕ أمۍ سٕنٛز یُس مادٕ چھِ، تٔمِس چھِ وَنان ہاپٕژ۔ ہاپُت گوٚو نَر، تہٕ مادٕ گٔے ہاپٕژ۔ دَپان ییٚلہِ ہاپٕژ پرٛٮ۪سنُک آزار چھُ کران، سۄ چھِ تَمہِ ساتہٕ اَکہِ قٕسمٕچ کٔنۍ اَنان ژھٲرِتھ۔ دَپان ییٚمہِ ساتہٕ ہاپٕژ آسان چھِ، پرٛٮ۪سُن مطلب گوٚو ییٚمہِ ساتہٕ أمِس ڈِلؤری آسان چھُ۔ ییٚمہِ ساتہٕ تٔمِس پرٛسُن چھُ آسان، خلاص چھُ آسان گژھُن۔ دَپان سُہ چھُ اَکہِ قٕسمٕچ کٔنۍ اَنان ژھٲرِتھ، یَتھ نَبہٕ ترٛٹھ، یعنی آسمانٕچ ترٛٹھ چھِ آسان پیٚمٕژ۔ ترٛٹھ چھُو تۄہہِ پَیی، یُس زَن لایٹنِنگ تھنڈرِنگ چھِنہ گژھان، پَتہٕ لایٹنِنگ چھِ کُنہِ ساتہٕ پیٚوان زٔمیٖنَس پٮ۪ٹھ، تَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان ترٛٹھ پیٚنۍ۔ یُس یہِ ترٛٹھ پیٚوان چھُ زٔمیٖنَس پٮ۪ٹھ، دَپان یَتھ کَنہِ پٮ۪ٹھ یہِ پیٚوان چھُ، سُے کٔنۍ چھِ اَنان یہِ ژھٲرِتھ کُس؟ یہِ ہاپُز، ییٚمہِ ساتہٕ أمِس پرٛسنُک ٹایم چھُ آسان۔ پرٛسنُک مطلب ییٚمہِ ساتہٕ أمِس ڈِلؤری ہُنٛد ٹایم چھُ آسان۔ تٔتھۍ پٮ۪ٹھ چھُ یہِ بیٚہان، یہِ چھُ پَتہٕ تٔتھۍ پٮ۪ٹھ بیٚہان تہٕ آرام سان پرٛسان۔ پَتہٕ چھِ آرام سان پرٛسان، یعنی أمِس پَتہٕ شُر پَنُن بَچہِ زٮ۪وان۔ أمِس چھِ اَکہِ وِزِ اَکہِ پٮ۪ٹھ ترٛےٚ بَچہِ تام زٮ۪وان، یاد تھٲیزیو۔ یُس ہاپُز آسان چھُ، أمِس ہیٚکہِ یا تہِ اَکُے بَچہِ زٮ۪تھ، نَتہٕ ہٮ۪کَن أمِس یِکوَٹہٕ ترٛےٚ بَچہِ تہِ زٮ۪تھ۔ ہاپتَن چھِ اِنسان سٕنٛدۍ پٲٹھۍ، یِم اِنسان چھِ آسان، اِنسان سٕنٛز ییٚمہِ ساتہٕ وٕچھان چھِ، اِنسانَن ہٕنٛدۍ پٲٹھۍ چھِ أمِس تہِ زٕ کَن آسان، زٕ أچھ آسان، زٕ نَکہٕ وٲرۍ آسان، زٕ نَرِ آسان تہٕ زٕ زَنٛگہٕ آسان۔ ٹھیٖک چھا؟ کھۄرَن تہٕ اَتھَن چھِ أمِس اِنسٲنۍ سٕنٛدۍ پٲٹھۍ پانٛژھ پانٛژھ اوٚنٛگجہِ زیٖٹھِ نَم کٔرِتھ آسان۔ اِنسانَس چھا پانٛژھ اوٚنٛگجہِ آسان؟ ہاپتَس تہِ چھِ پانٛژھ اوٚنٛگجہِ آسان، مگر أمِس چھِ یِمَن نَم واریاہ زیٖٹھۍ آسان۔ ییٚلہِ پَنجہِ ٹاس چھِ دِوان، اِنسان چھُنہٕ پَتہٕ تٔمِس نِش ہٮ۪کان بٔچِتھ کِہیٖنۍ، یہِ چھُ تھَپیرٕ ژھٕنان سیوٚد۔ گوٚو یہِ چھُ اِنسان سٕنٛدۍ پٲٹھۍ چھِ أمِس زٕ کَن، اِنسان سٕنٛدۍ پٲٹھۍ چھِ أمِس زٕ أچھ، اِنسان سٕنٛدۍ پٲٹھۍ چھِ أمِس زٕ نَکہٕ وٲرۍ، اِنسان سٕنٛدۍ پٲٹھۍ چھِ أمِس زٕ نَرِ، اِنسان سٕنٛدۍ پٲٹھۍ چھِ أمِس زٕ زَنٛگہٕ، تہٕ بیٚیہِ چھِس اِنسان سٕنٛدی پٲٹھۍ پانٛژھ پانٛژھ اوٚنٛگجہِ أکِس أکِس اَتھَس۔ ٹھیٖک؟ ہاپُت چھِ شکل ییٚمہِ ساتہٕ چھِ کم کاسہِ ہوٗنِس سۭتۍ رَلان۔ شکلہِ لحاظ چھِ ہوٗنِس سۭتۍ رَلان۔ زانن والٮ۪ن ہُنٛد وَنُن چھُ زِ ہاپُت ہیٚکہِ أکِس گھنٹَس منٛز 30 کِلوٗمیٖٹر کٔڑِتھ، یوٗتاہ چھُ تیز پَکان۔ أکِس گھنٹَس منٛز ہیٚکہِ 30 کِلوٗمیٖٹر کٔڑِتھ۔ یہِ چھُ ہٮ۪کان آبَس منٛز ژھانٛٹھ تہِ وٲیِتھ۔ آب ییٚمہِ ساتہٕ آسہِ نا کُنہِ جایہِ سوٚن آب آسہِ، یہِ چھُ تَمہِ پٮ۪ٹھ ہٮ۪کان ژھانٛٹھ، یعنی تیٖرِتھ تہِ ہٮ۪کان، یہِ چھُ سوِمِنٛگ تہِ ہٮ۪کان کٔرِتھ۔ کھٮ۪ن چٮ۪ن کِس تلاشَس منٛز چھُ پننہِ روزن جایہِ نِش واریاہ دوٗر تہِ گژھان، یُس أمِس بعض اوقات حٲدثہٕ بٲعث چھُ بنان۔ اکثر بیشتر چھُ ہاپُت یُس آسان چھُ، چوٗنٛکہِ أمِس چھُ یُس زن أمۍ سُنٛد یٔڈ ہُنٛد معاملہٕ چھُ، یہِ چھُ بڑٕ پیچیدٕ، یہِ چھُ واریاہ غذا کھٮ۪وان، أمِس گژھِ آسُن تہِ واریاہ غذا، لہذا کٔرِتھ چھُ أمِس پننہِ نفسہٕ دادِ پٮ۪وان اَمہِ کھٮ۪ن چٮ۪ن کِس تلاشَس نیرُن۔ اَتھ کھٮ۪ن چٮ۪ن کِس تلاشَس منٛز چھُ وٕکھرٕ وٕکھرٕ علاقَن گژھان، یہِ چھُ دوٗر علاقَن گژھان۔ تہٕ بعض اوقات چھِ أمِس حٲدثہٕ بٲعث بَنان، یعنی یہِ چھُ اِنسان سٕنٛز دٔستی بٔستی منٛز یِوان لاینہٕ، پَتہٕ چھِ اِنسانَن پٮ۪ٹھ حملہٕ کَران، یا أمِس چھِ اِنسان رَٹان کُنہِ طریٖقہٕ تہٕ پھَسان چھُ یہِ۔ یہِ چھُ جاناوارَن پَنُن شِکار بَناوان۔ یہِ چھُ لۄکٹٮ۪ن جاناوارَن تہِ کھٮ۪وان، یہِ چھُ یِم زَن پٔرِندٕ آسان چھِ تِمَن تہِ کھٮ۪وان۔ اَمہِ علاوٕ چھِ مُختٔلِف جنٛگلی مٮ۪وٕ یِم زَن چھِ، ہۄکھٕ پھل چھِ، خصوٗصاً ڈوٗنۍ چھِ آسان، ڈوٗنۍ کُلۍ چھِ آسان یا ماچھ چھِ، یِم چھِ أمِس من پسنٛد غذا۔ یہِ چھُ ڈوٗنۍ زبردست پسنٛد کران، یہِ چھُ ہۄکھٕ پھل زبردست پسنٛد کھٮ۪وان، یہِ چھُ جنٛگلی مٮ۪وٕ کھٮ۪وان تہٕ بیٚیہِ چھُ یہِ ماچھ تہِ زبردست پسنٛد کران۔ اِنسانَس چھِ سخ تنٛگ کران، اِنسانَس چھِ سخ، اگر أمِس اِنسان بُتھِ لگہِ، یہِ چھُ سخ تنٛگ کران تٔمِس، سُہ ہیٚکہِ تٔمِس مٲرِتھ تہِ۔ تِکیٛازِ فصلن چھُ یہِ بیٚیہِ اَنٛدٕ تہِ چھُس تنٛگ کران۔ کیٛاہ؟ یُس اِنسانن پنُن فصل بنوومُت چھُ آسان بڑٕ محنتہٕ سان، تَتھ منٛز چھُ گژھان یہِ سٲرسٕے ملیامیٹ کران، یہِ چھُ سورُے فنا کران۔ اِنسانَس چھُ سخ تنٛگ اَمہِ لحاظ تہِ کران، تِکیٛازِ فصلن چھُس نۄقصان تہِ واتناوان۔ یہِ ٲس مۄختصر زان کٔمِس مُتعلق؟ ہاپتَس مُتعلق۔ بیٚیہِ پَرا بہٕ اَکہِ پھِرِ؟ اوکے، بہٕ پَرٕ بیٚیہِ اَکہِ پھِرِ۔ ہاپُت چھُ اکھ جنٛگلی جانور، أمِس چھِ انگریزی زبٲنۍ منٛز بیر وَنان، عربی زبٲنۍ منٛز دُب یعنی دُمُن، ہِندی زبٲنۍ منٛز بالوٗ تہٕ اردوٗ زبٲنۍ منٛز ریٖچھ وَنان۔ ہاپُت چھُ دُنیہکٮ۪ن بیشتر مُلکَن منٛز لَبنہٕ یِوان۔ کٔشیٖرِ ہٕنٛدٮ۪ن جنٛگلَن منٛز تہِ چھِ مُختٔلِف قٕسمَن ہٕنٛدۍ ہاپت نظرِ گژھان۔ ہاپُت چھُ یَسلہٕ پٲٹھۍ گوٚو واریاہ تعدادَس منٛز، یَسلہٕ پٲٹھۍ گوٚو واریاہ تعدادَس منٛز دیودار کُلٮ۪ن تہٕ ڈوٗنۍ کُلٮ۪ن پٮ۪ٹھ ڈوٗنۍ بَناوان۔ اَتھ چھِ یِم یارِ ہانٛگُک وۄتھرُن کران۔ یِم ڈۄنٛگٮ۪ن پٮ۪ٹھ چھِ یِم رٮ۪تہٕ کالہٕ روزان۔ وَندَس منٛز چھِ یِم گۄپھن تہٕ غارن منٛز ڈاپھ ترٛاوان۔ یِمن گۄپھن تہٕ غارن منٛز چھِ یِم یارِ ہانٛگُک وۄتھرُن تھاوان کٔرِتھ۔ دَپان، یِم چھِ وَندٕ وٲتتھٕے اکھ جنٛگلی گاسہٕ کھٮ۪وان، یَتھ ہاپُت اَشُد وَنان چھِ، مگر یُس نہٕ یِمو وَرٲے بیٚیہِ کٲنٛسہِ ویوٚد چھُ۔ اَمہِ گاسہٕ سۭتۍ چھِ یِمن زیٖٹھ نِندٕر پٮ۪وان۔ لُکھ رِوایت چھِ زِ یِم چھِ پتہٕ ژِتھرِنیو گگرایو سۭتۍ ہُشار گژھان۔ بیٚیہِ وَنہٕ بہٕ، ژِتھرِنۍ گوٚو فیبرؤری اینڈِنٛگ، یعنی مارچُک موسم۔ اَتھ چھِ کٲشِر پٲٹھۍ وَنان ژِتھٕر أسۍ۔ ہاپُت گوٚو نر تہٕ مادٕ گٔے ہاپٕژ۔ دَپان ییٚلہِ ہاپٕژ پرٛسنُک آزار گوٚو تکلیٖف، پرٛسنُک آزار یعنی ڈِلؤری ہُنٛد تکلیٖف۔ ہاپژِ پرٛسنُک آزار چھُ کران، سۄ چھِ تَمہِ ساتہٕ اَکہِ قٕسمٕچ کٔنۍ اَنان ژھٲرِتھ، یَتھ نَبہٕ ترٛٹھ۔ اَمہِ موٗجوٗب اَنان ژھٲرِتھ، تِکیٛازِ تَمہِ ساتہٕ چھِ تَمہِ سۭتۍ آرام واتان۔ نَبہٕ ترٛٹھ آسان چھِ پیٚمٕژ۔ نَب چھِ وَنان آسمانَس، تَمِچ ترٛٹھ، لایٹنِنٛگ۔ تٔتھۍ پٮ۪ٹھ چھِ بیٚہان تہٕ آرام سان پرٛسان۔ أمِس چھِ اَکہِ وِزِ اَکہِ پٮ۪ٹھٕ ترٛےٚ بَچہِ تام زٮ۪وان۔ ہاپتن چھِ اِنسان سٕنٛدۍ پٲٹھۍ زٕ کَن، زٕ أچھ، زٕ نَکہٕ وٲرۍ، زٕ نَرِ، زٕ زنٛگہٕ آسان۔ کھۄرن تہٕ اَتھن چھِ أمِس اِنسانن ہٕنٛدۍ پٲٹھۍ پانٛژھ پانٛژھ اوٚنٛگجہِ زیٖٹھۍ نَم کٔرِتھ آسان۔ اوٚنٛگجن تہِ، اَتھس تہِ آسان پانٛژھ اوٚنٛگجہِ تہٕ کھۄرن تہِ۔ اِنسان سٕنٛدۍ پٲٹھۍ نہ برابر، بس أمِس چھِ آسان نَم زیٖٹھۍ زیادٕ۔ ہاپُت چھُ شکلہِ کِنۍ کم کاسہِ ہوٗنِس سۭتۍ رلان۔ زانن والٮ۪ن ہُنٛد ونُن چھُ زِ ہاپُت ہیٚکہِ أکِس گٲنٛٹس منٛز 30 کِلوٗمیٖٹر کٔڑِتھ، یعنی پٔکِتھ۔ یہِ چھُ ہٮ۪کان آبس منٛز ژھانٛٹھ تہِ وٲیِتھ۔ کھٮ۪ن چٮ۪ن کِس تلاشس منٛز چھُ یہِ پننہِ روزن جایہِ نِش واریاہ دوٗر تہِ گژھان، یُس أمِس بعض اوقات حٲدثُک بٲعث چھُ بنان۔ یہِ چھُ جانورن تہٕ جاناوارن تہِ پنُن شِکار بناوان۔ اَمہِ علاوٕ چھِ مُختٔلِف جنگلی مٮ۪وٕ، ہۄکھٕ پھل تہٕ خصوٗصاً ڈوٗنۍ کُلۍ، ماچھ تہٕ ماچھ چھُس من پسنٛد غذا۔ اِنسانس چھِ سخت تنگ کران، تِکیازِ فصلن چھُ نۄقصان واتناوان۔ یہِ ٲس مۄختصر زان ہاپتس مُتعلِق۔ وۄمید چھِ تۄہہِ آسہِ زان حٲصِل سپٕزمٕژ تہٕ بیٚیہِ روٗزِو تُہۍ احتیاط ہیٚکِو برتٲوِتھ۔ اَمہِ پتہٕ چھِ لفظ تہٕ معنی یَتھ منٛز یَسلہٕ پٔٹۍ گوٚو واریاہ تعدادَس منٛز۔ ڈوٗنۍ گوٚو اَکہِ قٕسمٕکۍ چوٗکۍ ہِش بناوان، یِتھ پٲٹھۍ چوٗکۍ ہِش چھِنہ بناوان سُہ بیڈ ہیوٗ مٲنۍ تو اَکہِ قٕسمُک۔ یارِ ہانٛگُل گوٚو یارٕ کُلٮ۪ن ہُنٛد سبٕز پنن ہُنٛد باٹھ یِم نیران چھِ، نیران تَتھ سُہ سبٕز باٹھ چھُنہ، باٹھ چھِ وَنان أسۍ بیسِکلی ہَرٮ۪ن، یِم زَن مُختٔلِف کاٹھٕرۍ آسان چھِ۔ یارِ لنٛجہِ مٲنۍ تو تُہۍ۔ نبہٕ ترٛٹھ گٔے ناگہٲنی بلاے یُس آسمان پٮ۪ٹھ وسان چھُ اِنسان بچان۔ ہاپُت کتھ جایہِ چھُ رٮ۪تہٕ کالس روزان؟ ہاپُت چھُ روزان ڈوٗنۍ کُلٮ۪ن یا دِودارِ کُلٮ۪ن۔ ونٛدٕ کالس منٛز کتہِ چھُ ہاپُت؟ ونٛدٕ کالس منٛز چھُ گۄپھن تہٕ غارن منٛز۔ ہاپتس کَمہِ سۭتۍ چھِ زیٖٹھ نیٚنٛدٕر پٮ۪وان؟ ہاپتس چھِ ہاپت اشد سۭتۍ زیٖٹھ، اَکہِ قٕسمُک گاسہٕ آسان۔ ہاپُت کوٗتاہ سفر ہیٚکہِ أکِس گٲنٛٹس منٛز کٔرِتھ؟ ہاپُت ہیٚکہِ أکِس گٲنٛٹس منٛز 30 کِلوٗمیٖٹر کٔرِتھ۔ ہاپتہٕ سُنٛد غذا کیٛاہ چھُ؟ ہاپُت چھُ ہۄکھٕ پھل علاوٕ ڈوٗنۍ یا ماچھ کھٮ۪وان۔ ٹھیٖک چھا؟ پانٛژن جنگلی جانورن ہٕنٛدۍ ناو ؤنِو۔ پانٛژھ جنگلی جانور ؤنۍتو، ہاپُت نیٖتو اکھ، ژٕہہ گوٚو زٕ، بیٚیہِ روٗس کٔٹۍ گٔے ترٛےٚ، ہوٚس گوٚو ژور، بیٚیہِ کیٛاہ چھُ؟ شال گوٚو پانٛژھ۔ ٹھیٖک چھا؟ یِم گٔے جنگلی۔ سِوۍ ؤنۍتو، سِوۍ جاناوار۔ سِوۍ گٔے ڈومیسٹِک، یِم زَن چھِ، گاو چھُ، گُر چھُ، شاباش، داند چھُ، ژھاوٕج چھُ، چھُنہ، ووٗنٛٹ چھُ۔ کٔشیٖرِ ہٕنٛزٕے اگر کَتھ کَرو، کٔشیٖرِ منٛز کیٛاہ چھُ بیٚیہِ أسۍ پالان؟ بفیلو، موٚش چھِ پالان، چھا؟ یِم چھِ اَسہِ کٔشیٖرِ منٛز۔ گوٚو پانٛژَن جنٛگلی جانوَرَن ہٕنٛز تہٕ پانٛژَن سِوٮ۪ن جانوَرَن ہُنٛد ناو چھِ۔ ٹھیٖک؟ اَمہِ پَتہٕ گوٚو بۄنہٕ کَنہِ دِتھ، مان ژٲرِو جمع ناوٕتۍ۔ دروازٕ چھُ جمع، دروازٕ اگر وٕچھو، دروازٕ چھُ وٲحد، دروازٕ گوٚو جمع، لٔر گوٚو وٲحد، لرِ گوٚو جمع، کانٛگٕر گوٚو وٲحد، کانٛگرِ گوٚو جمع، کُلۍ گوٚو جمع، کُل گوٚو وٲحد، ژٲنٛگۍ گوٚو جمع، ژونٛگ گوٚو وٲحد، کِتاب گوٚو وٲحد، کِتاب گٔے جمع، گٔر گٔے وٲحد، گرِ گٔے جمع، گُرۍ گوٚو جمع، گُر گوٚو وٲحد۔ یِمن محاورن ماسٹر کٔرِو ماسٹر جی یس معلوٗم۔ آب منٛدُن گوٚو فضوٗل کٲم کرٕنۍ۔ کریٖم چھُ بٔلۍ آب منٛدان۔ آب اَنُن گوٚو کُنہِ چیٖز خٲطرٕ تَمبلاوُن، ہٮ۪تھ چھُکھ مےٚ آب اَنان ناٹہِ پھوٚل ہٲوِتھ۔ کوٚش دیُن گوٚو اِنسان کُنہِ چیٖزَس کُن توجہ دیُن کِہیٖنۍ۔ گوٚو سُہ چھُ بٔلۍ کامہِ گوٚش دِوان۔ واو پیوٚن گوٚو مُصیٖبت ہیوٚن، اللہ تعالیٰ بچٲیِن۔ اَتہِ تِمن پیوٚو بِچارَن واو۔ ہاں، دَس تُلُن گوٚو کُنہِ چیٖزُک دٔسِلاب کَرُن، شُروعات تُلُن۔ اَسہِ تُل رٕژ کامہِ دَس۔ یِتھ پٲٹھۍ چھِ یِم جنٛگلی جانور، یہِ ہسا چھِ ییٚتٮ۪تھ، یہِ چھُ ہانٛگُل، یہِ چھُ ہوٚس، یہِ چھُ سٕہہ، یہِ چھُ ہاپُت، یہِ چھِ شال۔ ییٚتٮ۪تھ چھِ ژینوَن دِتھ رِماینڈر، ژھرٮ۪ن کَتھَن نہٕ سوٗد تہٕ ژھرٮ۪ن گگراے نہٕ روٗد۔ ییٚلہِ اِنسان ژھرے کَتھ چھِنہ کَران، تَتھ چھُنہٕ کانٛہہ فٲیدٕ آسان کِہیٖنۍ۔ ییٚمہِ ساتہٕ گگراے ژھرے زیادٕ کَرِ، ییٚمہِ ساتہٕ تھنڈٲرٕس گگراے چھِ گژھان زیادٕ، پَتہٕ چھُنہٕ روٗد پٮ۪وان سہل سہل کِہیٖنۍ۔ یہِ چھِ اَکھ ژینوَن اَکھ۔ ژھرٮ۪ن کَتھَن نہٕ سوٗد، ژھرٮ۪ن گگراے نہٕ روٗد۔ یِتھ پٲٹھۍ اوس یہِ سون سبق اکھ۔ آز کٔر اَسہِ ہاپتَس مُتعلِق کَتھ۔ بیٛاکھ اکھ ویٖڈیو لیکچر ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد بیٚیہِ مُلاقات۔ توٚتام تُہۍ تہِ ٲسِو خۄدایَس حوالہٕ۔